ژٕ وٕچھ، یہِ راج صٲب اوسَن بہٕ اولاد سٕنٛدۍ پٲٹھۍ رَچھان۔ لوٚگُس نہٕ مےٚ نِش۔ وۄنۍ چھُ گوٚمُت خۄجہِ غلام دیٖنَس۔ ہتا مےٚ نِش اوسا کَم پاے کینٛہہ؟ بہٕ اولاد سٕنٛدۍ پٲٹھۍ اوسُن رَچھان۔ کینٛہہ نہ با، کینٛہہ نہ با، أمِس لوٚگ نہٕ میون۔ ژھٕن سا بَلاے، وۄنۍ کیٛاہ کَرو؟ تاپھ تہِ چھُ اَصٕل آز چِلَے کلانَس منٛز۔ پانہ بہٕ دِمَے گۄڈٕ فیس بُکسٕے نظر۔ کٲشِر برادری چھےٚ زبردست ڈرامہ بناوان۔ واے میانہِ خۄدایا، وۄنۍ گوٚژھ یہِ خۄجہِ صٲب آز کامہِ رَٹُن اَتہِ۔ اوترٕ تہِ کوٚرُم کامہِ دۄہ، پَتہٕ کوٚڑنَس کھگڑِ اَتہِ۔ بیٚیہِ اوسُس سُہ دوس، تٔمِس تہِ وول نَم عزتھٕے۔ اچھا پانہ، بہٕ وَنَس، بہٕ سوزُس دُکاندار مۄختیار صٲبَن۔ پانہ، آلوا تہِ چھِنہٕ کِہیٖنۍ گژھان۔ مےٚ چھُ باسان خۄجہِ صٲب ما چھُ وٕشنیرَس ژوٚلمُت نٮ۪بر۔ اچھا پانہ، بہٕ نیرَے تیٚلہِ واپسٕے۔ ییٚلہِ تہِ بہٕ کینٛہہ لاگہٕ نا وٕچھُن، تَمہِ وِزِ چھُ کانٛہہ نَتہٕ کانٛہہ گیٹہِ کِنۍ یِوان۔ بس سۄکھٕ سان تہِ توٚو مےٚ بیٚہنہٕ۔ أمِس راجَس تہِ آیہِ تَپٲرۍ، مےٚ رَچھے اولاد سٕنٛدۍ پٲٹھۍ، وۄنۍ چھُ پانَے گژھُن گیٹَس پٮ۪ٹھ۔ وۄنۍ وٕچھے بہٕ پانَے یہِ کُس چھُ۔ السلام علیکم خۄجہِ صٲب۔ ہتا ژٕ وَن تہٕ مےٚ کَتھ اَکھ، ژےٚ کیٛاہ اوس صُبحٲے پَگاہ ییٚتہِ گیٹ وویمُت؟ تَس خۄجہِ صٲب، دُکاندار مۄختیار صٲبَن ووٚننم، خۄجہِ صٲبَس چھےٚ گَرِ کٲم۔ تاو اُکنٕے پَکھ۔ تَس خۄجہِ صٲب، دُکاندار مۄختیار صٲب آوُم گَرٕ۔ دوٚپنم، خۄجہِ صٲبَس چھےٚ گَرِ کٲم چَلان۔ اَکھتُے اوس خۄجہِ صٲب واریاہَس ٹایمَس موٚزوٗر ژھانٛڈان، تٔمِس بَنیو نہٕ کِہیٖنۍ۔ پَتہٕ حظ دوٚپنم، اگر ژٕ ہٮ۪کَکھ گٔژھِتھ تہٕ تیٚلہِ گژھ۔ وۄنۍ حظ آس بہٕ خۄجہِ صٲب بیٚیہِ ژےٚ نِش۔ یہِ حظ سوٗزُس مۄختیار صٲبَن۔ او، ہتا ژٕ کیٛاہ کَرَکھ ییٚتہِ؟ اوترٕ تہِ آو ہم، لوگُتھ گیوٗر۔ مےٚ چھا ییٚتہِ وَسوٕنۍ ناوا؟ بہٕ رَٹَتھ ژٕ کامہِ۔ ژےٚ مَرنَس 10 دۄہ چھی علاوٕ گٔمٕتۍ۔ خۄجہِ صٲب، مےٚ حظ کٔر اوترٕ تہِ کٲم واریاہ، مگر مےٚ غریٖب سُنٛد نہ حظ لوٚگُے نہٕ ژےٚ۔ ژےٚ نہ حظ آوُے نہٕ مےٚ غریٖب سُنٛد تَمہِ وِزِ تہِ آر کِہیٖنۍ۔ ژےٚ حظ دِژ مےٚ تَمہِ وِزِ کھکھٕر ییٖژ کٲم کٔرِتھ تہِ۔ مےٚ کیٛاہ حظ کوٚر تَتھ لایق خۄجہِ صٲب؟ توتہِ چھُ مےٚ بُتھ کھٮ۪وان۔ لوٚگُتھ صُبحٲے پگاہ ییٚتہِ ٹِنٛگ پٲٹھۍ ترٛاوٕنۍ۔ خلق آسان وَنان، خۄجَس چھِ ذٔریعہ قرض دار آمٕتۍ۔ ہے، گۄڈٕ کَتہِ ہٮ۪مو بہٕ تۄہہِ غریٖبَن قرض؟ تُہۍ غریٖب چھِو دۄہ کھۄتہٕ دۄہ پَتھ گژھان۔ وۄنۍ کیٛاہ کَرٕہَن ژٕ ییٚتہِ؟ أمِس راجَس آیہِ تَپٲرۍ، وۄنۍ رَٹہٕ ہَتھ نہٕ بہٕ ژٕ کامہِ۔ مےٚ چھُ یہِ موہنیوٗ گوٚمُت گَرٕ، یہِ راج صٲب۔ پَکھ اَژ اَندَر، لوٗکھ ہا وَنان ییٚتہِ خۄجَس چھِ خبر کیٛاہ دٔلیٖل۔ پَکھ یَپٲرۍ۔ ٹھیٖک حظ چھُ خۄجہِ۔ ٹھیٖک حظ چھُ، ٹھیٖک حظ چھُ۔ پَکہٕ۔ ژٕ ییٚلہِ بٮ۪مار لاگان چھُکھ، تیوٗتاہ نا چھُکھ نہٕ۔ ہے، پَکہٕ جلدی جلدی۔ اَتہِ حظ چھےٚ رَنِنگ کَرٕنۍ، بالِنگ۔ صُبحٲے پَگہٕے آو ہم۔ پَکھ ہیا، پَکہٕ۔ مےٚ وَنے تٔمِس مۄختیار احمدَس، مےٚ سوزُن دوٚر پَہمَتھ نفرا کانٛہہ مٔزوٗرِ۔ بہٕ حظ کَرٕ خۄجہِ صٲب یہِ کٲم، کینٛہہ نہ حظ چھُنہٕ پَرواے۔ ہتا ژٕ کیٛاہ کَرَکھ؟ ژٕ وٕچھ، ژےٚ چھے تھر تھر گۄڈَے۔ اَکھ چیٖز حظ وَنے خۄجہِ صٲب، ییٚلہِ بہٕ جوان اوسُس، مےٚ حظ ٲس آسان آنٛگنَس منٛز لٲن لٔجمٕژ، اَسہِ یِیَکھ نہ کامہِ۔ ہے، سُہ گوٚو جوانی ہٕنٛدِس دورَس منٛز۔ وٕنکٮ۪س حظ چھُس بہٕ بُڈٕ پنٛنیو کوٹھیو پیوٚمُت۔ وٕنکٮ۪س نہ حظ چھُس بہٕ کانٛہہ پرٛژھان۔ نیٚچوٗ ویٚچوٗ بَنی نا مٔزوٗرۍ سوزُن؟ زیادٕ ٲسِم تھَپھ تھَپھ دِوان۔ ہتا ہتا کَرٕ، مہ لاگ ٹِنٛگ پھٔٹۍ ترٛاوٕنۍ۔ وۄنۍ گژھِ کینٛہہ تہٕ کھسہٕ ہم بارِ۔ ہے، خۄجہِ صٲب، ژےٚ چھُن یِہوٚے موہنیوٗ تَتھ بیٚیہِ؟ ہے، اَہن سا، وۄنۍ کیٛاہ کَرو؟ أمِس ہے قبرِ منٛز زنٛگ اَکھ چھِ ؤژھمٕژ۔ ہے، کیٛاہ وَنَے؟ أمِس مۄختیار احمدَس وَنیٚم، دَپیٚمَس، مےٚ سوزُن اَصٕل پَہَن نفرا کانٛہہ کامہِ، یُس جوان آسہِ۔ اَہن سا، یِہوٚے اوٚنتھَن ژےٚ آز بیٚیہِ واپَس۔ سُہ ہے، چھُ سُے اوترُک۔ ہے، اَہن سا، یِہوٚے سا اوٚن۔ اَدٕ یہِ، أمۍ چھِ قبرِ منٛز اَکھ لَتھ وٲجمٕژ، یہِ کیٛاہ کَرِ ییٚتہِ؟ ہے، کیٛاہ وَنَے عبدالاحدہ، سَخ پریشان گوٚوُس، یہِ مٔزوٗر چھُنہٕ بَنٲنی۔ ژٕ وَن تہٕ مےٚ کَتھ اَکھ، ژٕ ہے دٔسِل چھُکھ، یہِ کیٛاہ نَلکہٕ سامان تھوٚمُت اَتھَس کیٛاہ رینٛج؟ بہٕ چھُس نہ حظ خۄجہِ صٲب نَلکہٕ فِٹِنٛگ تہِ کَران، اچھا، اچھا۔ تہِ کَران، پلستر تہِ کَران۔ گوٚو ژٕ چھُکھ سورُے کَران؟ سورُے۔ آ، وۄنۍ چھِ ژےٚ ییٚمہِ سۭتۍ کٲم کَرٕنۍ۔ مےٚ چھُنہٕ باسان یہِ ہیٚکہِ کینٛہہ۔ خۄجہِ صٲب۔ آ، وَن سا۔ مےٚ باسان ژےٚ چھے آز ییٚمۍ سٕنٛز ڈیڈ باڈی نِنۍ واپس۔ کیٛازِ؟ ہے، لگہِ کَتھ یہِ؟ ہے، وۄنۍ کیٛاہ سا وَنَے؟ بہٕ چھُس آسان وٕنہِ گیٹہٕ نٮ۪بر نیرنَے۔ یہِ چھُ آسان آمُت ٹِنٛگ پھٔٹۍ ترٛاونہٕ۔ ہے، خۄجہِ صٲب، مےٚ رَٹ سا کامہِ۔ وۄنۍ کیٛاہ کَرٕ بہٕ؟ ژٕے وَن سا مےٚ، بہٕ کیٛاہ کَرٕ؟ جوان پَہن نہ کنجوٗسی چھُکھ نا ژٕ کَران۔ ہے، نہ سا، بہٕ کیٛاہ کنجوٗسی کَرٕ؟ مٔزوٗر چھُ اَنُن جوان پَہن، یُس کٲم کَرِ۔ ہے، ہسا کَرِ، ہسا کَرِ۔ وۄنۍ کَر حظ خۄجہِ صٲب کٲم، أمِس وَن کَر مسالہٕ جلدی تیار، مےٚ چھُ بیٚیِس جایہِ تہِ گژھُن، مےٚ کَتہِ چھُ یوٗت ٹایم؟ وَلہٕ سا، ٹھیٖک سا چھُ، آ سا، ژٕ یہِ ہسا نی مسالہٕ توٗرۍ۔ ہیا، ژٕ وٕچھ أمۍ دٔسِلَن تہِ ہا کَرے کَتھٕ۔ منٛدچھوتھ ہسا یَتھ وادی منٛز۔ گۄڈٕ چھُکھ ژٕ بٕڈٕ، درٛامُت چھُکھ مٔزوٗرِ۔ گیٹَس تَل چھُکھ آسان آمُت مےٚ رَٹ کانٛہہ۔ کَر جلدی۔ اَدٕ حظ خۄجہِ صٲب، ژےٚ نہ حظ یی نہٕ گرٛاو۔ ہے، خۄجہِ صٲب، خۄجہِ صٲب، ژےٚ نہ حظ یی نہٕ گرٛاو۔ ہے، کَر جلدی۔ ہے، رُمان چھو تھسا۔ یہِ چھِ دٔسِل، یہِ چھِ جامپان پٮ۪ٹھ اوٚنمُت مےٚ۔ یہِ چھِ دوٗر ہیٚچھنہِ۔ کر جلدی۔ ہے، مُمکِن سۭتۍ پٲٹھۍ ہا چھُکھ بیل پکناوان۔ ہے، کران حظ چھُس خۄجہِ صٲب، نرِ حظ چھَم زٕ۔ وۄنۍ کیٛاہ حظ کرٕ أمِس نِش؟ وۄنۍ کیٛاہ حظ کر؟ ٹِنٛگ پھٔلۍ چھُکھ ترٛاوان، ژےٚ بٔے نا نیٚچوٗ کڑُن مٔزوٗرِ۔ آمُت چھُکھ، مےٚ چھا رۄپیہِ دِنۍ؟ مےٚ چھَنہٕ کترِ دِنۍ کینٛہہ۔ بہٕ کرے چایہِ ہُنٛد انتظام۔ کر ژھۄپہٕ کٔرِتھ۔ واے میانہِ خۄداے، کۄس خجل زدی چھِ مےٚ یِم کران، کُس دکہٕ دکہٕ چھُ مےٚ لگان۔ آے میانہِ خۄدایا، اگر میٲنِس نیٚچوِس پاے لگہِ، أمِس مٲلِس سۭتۍ کیٛاہ چھُ اورٕ گژھان۔ بہٕ چھُس دَپان، میون نیٚچوٗ کِتھ کٔنۍ چھُ برداش کران میون تۭرِ منٛز نیرُن کامہِ؟ تٔمِس کِتھ کٔنۍ چھُ گژھان برداش؟ یہِ مول سٮ۪کھ سارٕنۍ، روٗڈ سارٕنۍ، یہِ خلقن طلبہٕ گٔری کرٕنۍ۔ سُہ چھُ خبر کپٲرۍ عٲش کران۔ زانٛہہ وَنیٛام ٹاٹھیا دوا پھوٚل چیا، ٹھیٖک چھُکھا، کَتہِ چھُکھ؟ واے میانہِ خۄداے، کُس اولاد آو مےٚ حِصس؟ یاد چھُم پٮ۪وان کیٛاہ کیٛاہ کوٚرُم تُہنٛدِ باپتھ۔ مگر تٔمِس چھُنہٕ أمِس ٹٲٹھۍ سٕنٛز اکھ رَژھ خیال۔ زَن چھُس بہٕ ہوٗن، سُہ قدٕر کٔر مےٚ أمۍ اولادَن۔ واے میانہِ خۄدایا، أمۍ کوٚت آسہِ نہٕ سوٗزمُت۔ ذاتس کرُن فریاد۔ وۄنۍ ژےٚ کَتھ چھی ٹِنٛگ پھٔلۍ ترٛٲومٕتۍ ہو؟